السلام علیکم ڈیئر اسٹوڈنٹس آف 10تھ کلاس۔ آج ہم اور ایک ہارمون پڑھنے جا رہے ہیں، that very hormone is growth hormone. Growth hormone. Its another name is somatotropin. اس کا اور ایک نام ہے somatotropin. It's also called, in case of humans, it's also called HGH, and its full form is human growth hormone. Growth hormone, somatotropin or HGH, that means human growth hormone. آج ہم اس کے بارے میں پڑھیں گے، اس ہارمون کے بارے میں ہم لکھیں گے، it is a peptide hormone. ہم نے اس سے پہلے پڑھا کہ پیپٹائڈ ہارمون ہم کس کو بولیں گے۔ پیپٹائڈ ہارمون اس ہارمون کو ہم بولیں گے جو امائنو ایسڈ، جو پروٹین کا بنا ہو۔ تو یُس زن یہِ ہارمون چھُ، یہِ تہِ چھُ بنیومُت امائنو ایسڈن ہُنٛد۔ اگر وٕچھو کۭتِہن امائنو ایسڈن ہُنٛد چھُ یہِ بنیومُت، یہِ چھُ بنیومُت 191 امائنو ایسڈزن ہُنٛد۔ گوٚو یُس زن یہِ گروتھ ہارمون یا سومیٹوٹراپِن چھُ، یہِ تہِ چھُ اکھ پیپٹائڈ، اکھ ہارمون اکھ، یُس زن بنیومُت چھُ 191 امائنو ایسڈن ہُنٛد۔ وۄنۍ وٕچھو أسۍ یُس زن یہِ گروتھ ہارمون چھُ، یہِ کتہِ چھُ سِکریٖٹ گژھان تہٕ اتھ کٕم سیلہٕ چھِ سِکریٖٹ کران اینٹیریئر پِچٹری گلینڈ چہِ۔ أسۍ لیکھو، it is synthesized and secreted by somatotropic cells of anterior pituitary gland. This hormone, growth hormone, is synthesized and secreted by somatotropic cells of anterior pituitary gland. یُس زن یہِ گروتھ ہارمون چھُ، اتھ چھِ سومیٹوٹراپک سیلز بناوان تہٕ بیٚیہِ چھِ سِکریٖٹ تہِ کران۔ تہٕ یِم سومیٹوٹراپک سیلز چھِ اینڈوکراین سیلز، تہٕ یِم زن پریزنٹ چھِ آسان اینٹیریئر پِچٹری گلینڈس منٛز۔ أسۍ وٕچھو امِچ کٲم کیٛاہ چھِ۔ أسۍ لیکھو، it stimulates growth. یہِ چھُ مدد کران اَسہِ بڑنس منٛز۔ Also helps in cell reproduction. گوٚو، یہِ چھُ سیلن ہُنٛد تعداد أکِس اِنسانَس منٛز اِنکریٖز کران، کیٛازِ اَسہِ چھُ پتہ کہِ اِنسان چھُ بُنیٲدی بنیومُت سیلزن ہُنٛد۔ یُتھُے سیلزن ہُنٛد، یہِ ہسا یہِ، سیلز گٔے اِنکریٖز، سیلزن ہُنٛد تعداد گوٚو اِنسان سٕنٛدِ باڈی منٛز اِنکریٖز، الٹِمیٹلی اکھ اِنسان سُنٛد سٹرکچر، أکِس اِنسان سٕنٛز گروتھ تہِ چھِ گژھان اَمہِ سۭتۍ۔ بیٚیہِ چھِ یہِ کران کٲم، it helps in the development of all tissues by accelerating protein synthesis. یُس زن یہِ گروتھ ہارمون یا سومیٹوٹراپِن چھُ، یہِ ہسا چھُ اِنسان سٕنٛدۍ سٲری ٹِشوَن ہٕنٛز گروتھ اِنکریٖز کران۔ کَمہِ سۭتۍ؟ تِم پروٹیٖنز یِم زن ٹِشوَن بننَس منٛز مدد چھِ کران، یہِ چھُ تِہُنٛد سِنتھِسایز کرناوان جلدی جلدی۔ اَمہِ سۭتۍ چھُ أکِس اِنسان سٕنٛز سٹرکچر یا أکِس اِنسان سٕنٛدۍ ٹِشوٗ، مسلز اِنکریٖز گژھان، ییٚمہِ سۭتۍ زن اِنسان سٕنٛز گروتھ گژھان چھِ۔ بیٚیہِ چھِ أمۍ سٕنٛز بیٛاکھ کٲم، أسۍ لیکھو، it retains calcium in bones. تۄہہِ چھو پتہ، بونزن ہٕنٛز مین فنکشن چھِ، سۄ چھُ کیلشیم باڈی منٛز رِٹین کرُن، کیلشیم رِٹین کرُن۔ اتھ منٛز چھُ کیلشیم سٹوریج گژھان۔ تہٕ سُہ ہارمون یُس زن کیلشیم سٹوریج چھُ کران یِمن منٛز، بیٚیہِ کیلشیمٕچ کنسنٹریشن اِنکریٖز کران بونزن منٛز، سُہ چھُ سُہ چھُ یِہوٚے گرٛوتھ ہارمون۔ اَمہِ سۭتۍ چھُ یِم زَن بونٕز تِم سٹرانٛگ گژھان، بیٚیہِ تِم اِلانگیٹ گژھان۔ اَمہِ سۭتۍ چھُ الٹِمیٹلی أکِس اِنسان سٕنٛز گرٛوتھ گژھان، تِکیٛازِ کیلشَم چھُ ضروٗری بونٕز بَننہٕ خٲطرٕ۔ گوٚو یُتھُے کیلشَمٕچ سِنتھِسایز جلدی گٔے، رِٹین گوٚو کیلشَم بونٕز منٛز، اَمہِ سۭتۍ چھُ بونزَن ہُنٛد سایز، لینٛگتھ اِنکرٛیٖز گژھان۔ الٹِمیٹلی چھُ أکِس اِنسان سُنٛد تہِ سٹرکچر اَمہِ سۭتۍ اِنکرٛیٖز گژھان۔ وۄنۍ پَرو أسۍ یُس زَن یہِ گرٛوتھ ہارمون چھُ، اَتھ کُس چھُ کنٹرول کران۔ گوٚو اَسہِ پوٚر اوٚتام یُس زَن یہِ گرٛوتھ ہارمون یا سومیٹوٹراپِن یا ہیوٗمَن گرٛوتھ ہارمون چھُ، یہِ چھُ اَکھ پیپٹایڈ ہارمون اَکھ۔ That means it is made up of 191 amino acids. It is synthesized, یہِ چھُ بَنان تہٕ بیٚیہِ چھِ سِکریٖٹ کران سومیٹوٹراپِک سیلز، یِم زَن پرٛزَنٛٹ چھِ آسان اینٹیٖریَر پِچوٗٹری گلینڈس منٛز۔ تہٕ یہِ ہسا چھُ اِنسان سٕنٛدِ گرٛوتھِ منٛز مدد کران۔ کَمہِ سۭتۍ؟ یہِ چھُ سیل سٹرکچر اِنکرٛیٖز کران أکِس اِنسان سُنٛد، بیٚیہِ سیلن ہٕنٛز کنسنٹریشن باڈی منٛز اِنکرٛیٖز کران، بیٚیہِ چھُ ٹِشوٗز ڈیولپمٮ۪نٛٹ کران، بیٚیہِ کیلشیم یُس زَن بونزَن بَننہٕ خٲطرٕ ضروٗری چھُ آسان، گوٚو سُہ کیلشیم رِٹین چھُ کران یہِ بونزَن منٛز، تَمہِ سۭتۍ چھُ الٹِمیٹلی أکِس اِنسان سُنٛد سایز اِنکرٛیٖز گژھان۔ وۄنۍ وٕچھو أسۍ اَتھ یُس زَن یہِ گرٛوتھ ہارمون چھُ، اَتھ کُس چھُ کنٹرول کران؟ ہم لکھیں گے، growth hormone is under the control of GHRH. پورا یاد رکھیں گے آپ۔ The full form of GHRH is growth hormone releasing hormone, and this hormone is secreted by hypothalamus, another gland called hypothalamus. گوٚو یُس زَن یہِ گرٛوتھ ہارمون چھُ، أمِس چھُ یَلہٕ ترٛاوناوان بیٛاکھ اَکھ ہارمون، یَتھ زَن ناو چھُ گرٛوتھ ہارمون ریلیزنگ ہارمون، GHRH۔ تہٕ یہِ گرٛوتھ ہارمون ریلیزنگ ہارمون چھُ نیران شاباش ہایپوتھیلمس پٮ۪ٹھ۔ اگر وٕچھو، أمِس کُس چھُ سٹاپ کران؟ بیٛاکھ ہارمون، یۄس زَن أمۍ سٕنٛز سِکریٖشنس بنٛد چھُ کرناوان، تَتھ ہارمونَس شاباش ناو، تَتھ چھُ ناو GHIH۔ اَمِچ فُل فارم چھِ گرٛوتھ ہارمون اِنہِبِٹِنٛگ ہارمون، اِنہِبِٹِنٛگ ہارمون۔ اَتھ چھُ بیٛاکھ ناو سومیٹوسٹیٹِن۔ گرٛوتھ ہارمون ریلیزنگ ہارمونَس چھُ بیٛاکھ ناو تہِ، اگر تُہۍ یاد تھٲیِو، سومیٹوکرٛاینِن۔ سومیٹوکرٛاینِن۔ بیٚیہِ وَنہٕ بہٕ یہِ اَکھ پویِنٛٹ، یُس زَن یہِ گرٛوتھ ہارمون چھُ، یہِ چھُ کنٹرول دۄیو ہارمونو سۭتۍ گژھان۔ گوٚو، أمِس چھِ زٕ ہارمون کنٹرول کران، اَکھ چھُس یَلہٕ ترٛاوناوان، بیٛاکھ چھُ سٹاپ کرناوان۔ سُہ ہارمون یُس أمۍ سٕنٛز سِکریٖشن کنٹرول چھُ کران، یُس زَن أمِس یَلہٕ چھُ ترٛاوناوان، تٔمِس چھُ ناو گرٛوتھ ہارمون ریلیزنگ ہارمون، یا چھُس بیٛاکھ ناو سومیٹوکرٛاینِن۔ تہٕ یہِ ہارمون چھُ نیران ہایپوتھیلمس پٮ۪ٹھ۔ تہٕ سُہ ہارمون یُس أمۍ سٕنٛز سِکریٖشن بنٛد چھُ کرناوان، سٹاپ چھُ کرناوان، تٔمِس چھُ ناو گرٛوتھ ہارمون اِنہِبِٹِنٛگ ہارمون، یا ییٚمِس زَن ناو چھُ بیٛاکھ ناو سومیٹوسٹیٹِن۔ گوٚو اَسہِ پوٚر کہِ growth hormone, it is an peptide hormone made up of 191 amino acids, ٹھیٖک۔ It helps in the growth and development of an organism, ٹھیٖک۔ It retains calcium in the bones. پَتہٕ پوٚر اَسہِ یُس زَن یہِ گرٛوتھ ہارمون چھُ، یہِ چھُ زٕ ہارمون چھِ أمِس کنٹرول کران، اَکھ چھُس یَلہٕ ترٛاوناوان، بیٛاکھ چھُس بنٛد کرناوان۔ سُہ ہارمون یُس أمِس یَلہٕ چھُ ترٛاوناوان، تٔمِس چھُ ناو گرٛوتھ ہارمون ریلیزنگ ہارمون، یُس زَن نیران چھُ ہایپوتھیلمس پٮ۪ٹھ، اَمیُک بیٛاکھ ناو چھُ سومیٹوکرٛاینِن۔ سُہ ہارمون یُس أمِس سٹاپ چھُ کرناوان، تٔمِس چھُ ناو گرٛوتھ ہارمون اِنہِبِٹِنٛگ ہارمون، یا چھُس بیٛاکھ ناو سومیٹوسٹیٹِن۔ وۄنۍ پَرو أسۍ أمۍ سٕنٛز نارمل لیول کۭژاہ گژھِ آسٕنۍ باڈی منٛز۔ گوٚو، أمۍ سٕنٛز نارمل لیول پَرو أسۍ۔ أمۍ سٕنٛز normal level in case of adult males, it is about 0.4 to 10 nanograms per milliliter, and in case of adult females, it is 1 to 14 nanograms per milliliter. اگر وٕچھو، اِنسانَن منٛز، in case of adult males, The normal level of human growth hormone is 0.4 to 10 nanograms per ml, and in case of females it is 1 to 14 nanograms per ml, and in case of children's the normal level of growth hormone is 10 to 50 nanograms per ml۔ ٹھیٖک، لۄکٹٮ۪ن منٛز چھِ اَمِچ لیول زیادَے پَہَم آسان، تِکیٛازِ یہِ چھِ سۄ سٹیج آسان أکِس اِنسان سٕنٛز، یَتھ منٛز اَکھ اِنسان بَڑان چھُ۔ ٹھیٖک، اگر وٕچھو اَمِچ improper secretion, improper secretion means اگر وٕچھو، اگر یہِ اِنسانَس منٛز زیادٕ یا کَم درٛاو، تَمہِ سۭتۍ کیٛاہ ہیٚکہِ گٔژھِتھ؟ اگر یہِ اَمِچ کنسنٹریشن اِنکریٖز گٔے اِن کیس آف اَڈَلٹس، بَڑٮ۪ن منٛز اگر اَمِچ لیول زیادٕ گٔے، فار ایگزامپل اگر میلزن منٛز گٔے 10 نینوگرام کھۄتہٕ زیادٕ یا 14 نینوگرامز کھۄتہٕ زیادٕ اِن کیس آف فیٖمیلٕز، تَتھ کنڈِشن منٛز چھُ، تَتھ چھِ أسۍ ٹٔرمہِ وَنان، میڈِکل ٹٔرمہِ منٛز تَتھ چھِ وَنان شاباش جِجینٹِزم، جِجینٹِزم۔ اگر وۄنۍ اَمِچ کنسنٹریشن لیس گژھِ اِن کیس آف اَڈَلٹس، تَتھ چھِ وَنان شاباش ڈوارفزم۔ پورا آپ یاد رکھیں گے یہ نامز، یہ نیمز آپ پورا یاد رکھیں گے۔ اگر اَمِچ اِمپراپر سِکریٖشن گژھِ، that means اگر اِنسانن منٛز، چاہے فیٖمیل چھِ یا میل چھِ، اگر اَمِچ سِکریٖشن نارمل لیول کھۄتہٕ زیادٕ گٔے، تَتھ کنڈِشن چھِ وَنان أسۍ جِجینٹِزم۔ اگر اَمِچ کنسنٹریشن، اَمِچ لیول گٔے decrease in case of males, adult males or female, تَتھ کنڈِشن چھِ وَنان أسۍ ڈوارفزم۔ اگر یہِ لۄکٹٮ۪ن منٛز تہِ گٔے، that is ڈوارفزم۔ ٹھیٖک، اگر in case of children's, in case of adolescence, اگر اَمِچ کنسنٹریشن اِنکریٖز گٔے، مےٚ بنوو ایرو اِنکریٖز، اگر اَمِچ لیول اِنکریٖز گٔے، تَتھ کنڈِشن چھِ وَنان أسۍ ایکرومیگیلی، مگر it is in adolescents. Adolescents, آپ نے ایڈولسنٹس کے بارے میں پڑھا ہے، ایڈولسنٹس کی ایج کب ہوتی ہے انسانوں میں، فیمیلز میں یا میلز میں۔ تو اگر اَمِچ secretion in case of adults increase گٔے، چاہے میل یا فیمیل چھِ، تَتھ کنڈِشن چھِ وَنان جِجینٹِزم۔ اگر اَمِچ لیول کم گٔے، تَتھ چھِ وَنان شاباش ڈوارفزم۔ اگر اِن کیس آف اَڈولسنٹس اگر اَمِچ کنسنٹریشن اِنکریٖز گٔے، تَتھ چھِ وَنان أسۍ ایکرومیگیلی۔ اگر ڈِکریٖز گٔے، تَتھ تہِ وَنو شاباش ڈوارفزم۔ اگر وٕچھو، یُس زَن یہِ گروتھ ہارمون، یہِ کٔمۍ چھُ کوٚرمُت ڈِسکَوَر؟ لاسٹ پویِنٛٹ، اگر وٕچھو، یہِ کٔمۍ چھُ کوٚرمُت ڈِسکَوَر؟ تٔمِس اوس ناو، یہِ اگر وٕچھو، یہِ ہیوٗمَن گروتھ ہارمون کٔمۍ چھُ کوٚرمُت ڈِسکَوَر؟ تٔمِس اوس ناو چاو ہولی، چوہاو ہولی۔ سپیلِنٛگ وَنہٕ بہٕ، CHOH HAOLI، چو ہولی۔ یہِ اوس اکھ اینڈوکرائنولوجسٹ، اینڈوکرائنولوجسٹ۔ اینڈوکرائنولوجسٹ گوٚو سُہ نفر یُس زن اینڈوکرائنولوجی زانہِ، that means یُس زن اینڈوکرائن گلینڈزن مُتعلق جانکٲری حٲصِل تھاوَن وول آسہِ، تٔمِس چھِ وَنان أسۍ اینڈوکرائنولوجسٹ۔ تہٕ یہِ تہِ اوس اکھ اینڈوکرائنولوجسٹ، ییٚمِس ناو اوس چا ہولی، ییٚمۍ زن ڈِسکَوَر چھُ کوٚرمُت ہیوٗمَن گروتھ ہارمون۔ گوٚو اَسہِ پوٚر یُس زَن ہیوٗمَن گروتھ ہارمون چھُ، اَتھ چھُ بیٛاکھ ناو، شاباش، اَتھ چھُ بیٛاکھ ناو گروتھ ہارمون یا چھُس بیٛاکھ ناو سومیٹوٹروپِن۔ تہٕ یُس زَن یہِ چھُ اَکھ پیپٹایڈ ہارمون اَکھ، یُس زَن بَنیومُت چھُ 191 ایمینو ایسڈَن ہُنٛد۔ ٹھیٖک، یہِ لیوٗکھ اَسہِ، یہِ چھُ بَنیومُت 191 ایمینو ایسڈَن ہُنٛد، یہِ پوٚر اَسہِ۔ یُس یہِ چھُ سِنتھسایز بیٚیہِ سِکریٖٹ چھِ اَتھ کَران somatotropic cells of anterior pituitary gland۔ تہٕ یہِ چھُ أکِس اِنسان سٕنٛز گروتھ، یہِ ہسا یہِ أکِس اِنسان سٕنٛز گروتھ اِنکریٖز کران۔ کَمہِ سۭتۍ؟ ییٚلہِ سیلزن ہُنٛد تعداد أکِس باڈی منٛز اِنکریٖز کران چھُ۔ بیٚیہِ چھُ یہِ یِم زَن ٹِشوٗز، یِم زَن پروٹیٖنٕز بکار چھِ لگان أکہِ ٹِشوٗک سایز اِنکریٖز کرنہٕ خٲطرٕ، تِہنٛز ایکسلریشن چھِ کران، تِم بننس منٛز چھُ یہِ مدد کران۔ بیٚیہِ چھُ کران calcium retain in the bones، گوٚو بونزن ہُنٛد سایز تہِ چھُ یہِ اِنکریٖز کران۔ تَمہِ پتہٕ پوٚر اَسہِ بیٛاکھ ٹٔرم، یُس زَن یہِ گروتھ ہارمون چھُ، اَتھ چھُ کنٹرول کران زٕ ہارمون۔ اکھ ہارمون چھُ یَلہٕ ترٛاوناوان، تَتھ ہارمونَس چھُ ناو GHRH، that means growth hormone releasing hormone، یَتھ زَن بیٛاکھ ناو چھُ سومیٹوکرائنِن۔ یہِ چھُ نیران شاباش ہائپوتھیلمس پٮ۪ٹھ۔ سٹاپ چھُ اَتھ کران بیٛاکھ ہارمون، یَتھ زَن ناو چھُ گروتھ ہارمون اِنہِبِٹنگ ہارمون یا somatostatin. Normal level in case of males it is 0.4 to 10 nanograms per ml, and in case of females it is 1 to 14 nanograms per ml. In case of children it is 10 to 15 nanograms per ml. اگر وۄنۍ اڈلٹن منٛز چاہے میل یا فیمیل امِچ کنسنٹریشن انکریز گٔے، that means 10 نینوگرام تہٕ 14 نینوگرام کھۄتہٕ زیادٕ گژھِ، تتھ چھِ ونان جِجینٹِزم۔ In case of adults اگر ییٚمِچ لیول کم گٔے، 0.4 یا 1 کھۄتہٕ کم گوٚو، تتھ چھِ ونان ڈوارفزم، DWARFISM۔ اگر یہِ in case of adolescents increase گوٚو، تَتھ چھِ وَنان أسۍ ایکرومیگلی۔ ٹھیٖک؟ تہٕ ڈِسکَوَر چھُ کوٚرمُت یہِ ہیوٗمَن گرٛوتھ ہارمون چاہولی، یُس اَکھ اینڈوکرٛاینالجِسٹ اوس۔ اینڈوکرٛاینالجِسٹ گوٚو سُہ نفر یُس زَن اینڈوکرٛاین گلینڈسَن مُتعلِق جانکٲری تھاوَن وول آسہِ۔ آج کے لیے اتنا ہی، انشاءاللہ نیکسٹ ٹاپک میں اور ایک گلینڈ ہم پڑھنے جائیں گے۔